السلام علیکم ورحمۃ اللہ۔ بہٕ آوُس یَپٲرۍ، ییٚتہِ چھِ أکِس اِنسانَس یہِ وٕچھِتھ لَگان گوٗلۍ۔ یعنی ییٚلہِ اِنسان چھُ وٕچھان، تُہۍ ہیٚکِو پٔتۍ کِنۍ کینٛہہ گُرۍ وٕچھِتھ۔ یعنی شیٖن کوٗتاہ بَلاے چھُ پٮ۪ٹھ پٮ۪وان، شیٖن چھُ تقریٖباً پھٕٹ تہِ لوٚگمُت جمع گژھنہِ۔ یِم وٕچھ مےٚ، یِم چھِ ترٛاوان شیٖنَس منٛز ٲس، اورٕ کھالان گاسہٕ تُل۔ یعنی دوستو، غذہَس خٲطرٕ کوٗتاہ چھِ یِم ترسان وٕنکیٚنَس۔ یہِ چھِ شیم تِمَن مٲلکَن خٲطرٕ یِہِنٛدۍ یِم چھِ۔ یعنی وہراتَس چھِ یِمَن تِم میٚژ کَڑان، وہراتَس چھِ یِمَن پٮ۪ٹھ تِم پونٛسہٕ زینان، یعنی لَچھَن منٛز چھِ پونٛسہٕ زینان۔ پَنٕنۍ سوٲرۍ کَران وہراتَس، یعنی یُتھُے وَنٛدٕ چھِ واتان، یعنی عیٖد چھِ، تۭر چھِ، تِمو چھِکھ یِم ترٛٲومٕتۍ یَلہٕ۔ تُہۍ ہیٚکِو وٕچھِتھ، یِمَن چھِ واریاہ تۭر لٔجمٕژ۔ یعنی دوستو، یِم چھِ ترسان أکِس گاسہٕ تُلِس خٲطرٕ۔ تِمَن خٲطرٕ چھُ یہِ شیم، تِمَن مٲلکَن خٲطرٕ۔ یعنی تِم چھِ یِمَن وہراتَس میٚژ کَڑان، پَتہٕ چھِ تِم یِمَن یَلہٕ ترٛاوان یَپٲرۍ۔ یعنی تِم چھِ سونٛچان، گٔژھِنۍ کور گژھن، یعنی سوزَن وول چھُ خۄدا صٲب، یعنی رِزق دِنہٕ وول چھُ خۄدا صٲب۔ تِمَن چھِ یہِ رایٹ بَنان، تِم تھاوَن یِمَن گَرِ، یعنی وَنٛدَس دِنَکھ غذا۔ مگر تِم چھِ عیٖد گِریمٕتۍ، عیٖد نیٖچ اِنسان۔ پَتہٕ چھِ اَسہِ وَنان، برکت چھِنہٕ کِہیٖنۍ، برکت چھِ یِموَیو چیٖزو سۭتۍ کِہیٖنۍ۔ ییٚلہِ أسۍ یِمَے کار کَرو، یعنی یِم چھِ نیٚزٕ بٔنۍ، یِمَن چھِنہٕ زبان کِہیٖنۍ، یِم چھِنہٕ کٲنٛسے ہٮ۪کان ؤنِتھ۔ یعنی یِم ما وَنان اَسہِ، اَسہِ لٔج بۄچھِ، اَسہِ کیٛازِ ترٛٲیِو تُہۍ تۭرِ منٛز، اَسہِ لٔج تۭر۔ تِمَن خٲطرٕ یہِ شیم، تِمَن مٲلکَن خٲطرٕ شیٖنَس منٛز ٲس، اورٕ کھالان گاسہٕ تُل۔ یعنی یِم کوٗتاہ چھِ ترسان وٕنکیٚنَس غذہَس خٲطرٕ۔ شیم چھِ تِمَن خٲطرٕ، یِمو منٛز چھِ کینٛہہ گُرۍ واریاہ لۄکٕٹۍ، یعنی تِم چھِ واریاہ ترسان، یِمَن چھِنہٕ وٕنکیٚنَس کھٮ۪نہٕ خٲطرٕ کِہیٖنۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، یعنی یہِ چھِ تِمَن خٲطرٕ شیم، تِمَن مٲلکَن خٲطرٕ۔ یِمَن چھِ واریاہ تۭر تہِ لٔجمٕژ، تُہۍ ہیٚکِو وٕچھِتھ شیٖن کوٗتاہ چھُ یِمَن پٮ۪ٹھ۔ مےٚ اوٚن وٕنکیٚنَس گَرِ گاسہٕ، مےٚ ووٚن یِمَن ترٛاوٕ بہٕ کینٛہہ گاسہٕ، مگر بہٕ ہٮ۪کہٕ صرف أکِس گَنٹَس خٲطرٕ یِمَن مینیج کٔرِتھ۔ دۄہَس کھیٚیہِ اَکھ گُر کھیٚیہِ تقریٖباً ژور لٲے گاسہٕ۔ مےٚ أنۍ تقریٖباً ژور لٲے، بہٕ کَتہِ اَنہٕ ییٖژ بَلاے؟ تُہۍ ہیٚکِو وٕچھِتھ، یِمَن چھِ واریاہ بۄچھِ لٔجمٕژ۔ یِمو منٛز چھِ کینٛہہ گُرۍ واریاہ لۄکٕٹۍ۔ ہَبٕچ، ہَبٕچ۔ یِمَن چھِ واریاہ بۄچھِ لٔجمٕژ۔ واللہ، اِنسٲنیت چھِ ییٚتی گژھان ختم۔ کَم اِنسان چھِ سانہِ کٔشیٖرِ منٛز، أسۍ چھِ وَنان کشمیٖریت زِندہ باد، کشمیٖریت چھِ زِندہ باد، مگر کینٛہہ اِنسان تُہۍ ہیٚکِو وٕچھِتھ، اوہ، اوہ، شیٖنَس تَل ترٛاوان ٲس، پَتہٕ کھالان اورٕ گاسہٕ تُل۔ أسۍ کۭتِس کالَس ہٮ۪کو ترٛٲیِتھ یِمَن گاسہٕ؟ یہِ چھِ تِمَن خٲطرٕ شیم۔ شیٖن چھُ واریاہ پٮ۪وان، تُہۍ ہیٚکِو وٕچھِتھ۔ ییٚلہِ أسۍ یِمَے کار چھِ کَران، یہِ چھُ بِچور نیٚزٕ بوٚن، یہِ کٔمِس وَنہِ وٕنکیٚنَس؟ یہِ ما ہیٚکہِ کٲنٛسہِ ؤنِتھ، یارٕ، مےٚ لٔج بۄچھِ، مےٚ اَن ترٛیش۔ ترٛیشہِ خٲطرٕ آسان یِم زیادَے ترسان، شیٖنَس منٛز کَتہِ گارَن یِم ترٛیش؟ یِمَن ترٛایے مےٚ کینٛہہ گاسہٕ تہِ، یِم چھِ وٕنکیٚنَس ترٛاوان ٲس، ترٛاوان شیٖنَس منٛز، اورٕ کھالان گاسہٕ تُل۔ مہربٲنی کٔرِتھ ویٖڈیو کٔرۍزیو زیادٕ سے زیادٕ شِیر۔ تُہۍ ہیٚکِو وٕچھِتھ، یِمَن چھِ واریاہ بۄچھِ لٔجمٕژ، یِم چھِ ترسان۔ یِمو منٛز چھِ کینٛہہ گُرۍ واریاہ لۄکٕٹۍ۔ ہَبٕچ، ہَبٕچ۔